ڈایریکٹ پوینٹس یِمن پٮ۪ٹھ أسۍ کٲم چھِ کران. فار ایٚگزامپٕل وی ہیو گایڈنس اینڈ کونسلنگ سیل, ییٚتٮ۪ن نَس سون سٹوڈنٹ چھُنہٕ پگہہ ڈِپینڈنٹ روزان صرف أکِس نیٖٹ ایٚگزامس پٮ۪ٹھ یا جے ڈبل ای ایٚگزامس پٮ۪ٹھ. آز چھُ تۄہہِ آسیو پانہٕ وٕچھمُت کہِ سی یوٗ ای ٹی آو نوٚو ایٚگزام, دۄہ کھۄتہٕ دۄہ کوٚت ہیوٚتُن کَمپِٹِشن واتُن کہِ أکِس ڈِگری کالجس منٛز ایڈمِشن کرنہٕ خٲطرٕ چھُنہٕ وۄنۍ پٔرسنٹیج تہٕ صرف تَتیُک اِرد گِرد ماحول ضوٚرتھ کیٚنٛہہ, وۄنۍ چھُ ضوٚرتھ کہِ اکھ سی یوٗ ای ٹی کامن یوٗنیورسٹی اینٹرنس ٹیسٹ تٔمِس کالِفاے کرُن, اینڈ بیسڈ آن دَ میرِٹ گژھِ تٔمِس ایڈمِشن. سو یہِ اتھ خٲطرٕ کُس کرِ تٔمِس تَیار؟ گوٚو سون گول چھُ روزان اٹموسٹ کہِ وی آر گویِنگ فار دَ نیٖٹ اور جے ڈبل ای, بٹ سُہ سٹوٗڈنٛٹ ییٚمِس فِزِکسس منٛز برونٛہہ چھُ پَکُن, ییٚمِس کیمِسٹری منٛز برونٛہہ چھُ پَکُن, ییٚمِس نہٕ اِنجینیرِنٛگ یا ڈاکٹر یٲژ چھَنہٕ کَرٕنۍ کہِ, یُس پَنُن ایسٹرو فِزِکسس منٛز چھُ یژھان برونٛہہ پَکُن, یُس کیمِکل بانڈِنٛگ منٛز چھُ یژھان, یا کُنہِ تہِ کیمِسٹری یا کُنہِ تہِ فِزِکس کِس برانچَس منٛز چھُ برونٛہہ یژھان پَکُن, تِمن خٲطرٕ چھُ اکھ بہتریٖن پلیٹفارم. تَمہِ پَتہٕ چھُس بہٕ بیٚیہِ اکھ پَنُن کی اکھ وَنان, ییٚتٮ۪ن أسۍ پَنُن کی پویِنٛٹ چھِ تھاوان اِنٹریکشن وِد دَ سٹوٗڈنٛٹس. فار ایٚگزامپٕل یِم تہِ اَسہِ منٛز پی ایچ ڈی سکالٲرٕس چھِ, چاہے تِم این آی ٹیٖزَن منٛز آسَن, آی آی ٹیٖز منٛز آسَن, أسۍ چھِ ٹایم ٹُو ٹایم وقتی فوقتَن تِمَن کَرناوان اِنٹریکشن یِم أسۍ سٹوٗڈَنٛٹ ییٚتٮ۪ن پَران چھِ. فار ایٚگزامپٕل اَسہِ چھِ ایسٹرو فِزِکس پٮ۪ٹھ وٕنکیٚنَس اکھ بوٚڑ بار آی ایس سی پٮ۪ٹھ سکالَر اکھ, سُہ چھُ اِنٹریکشن کَران ییٚتہِ کٮ۪ن سٹوٗڈَنٹَن سۭتۍ. آی آی ٹی یَس منٛز چھُ یا ڈاکٹٲرٕس چھِ فار دیٹ میٹر کینٛہہ یِم ایم ڈی چھِ کَران, ایم بی بی ایس چھِ کَران, تِم چھِ یور یِوان, ییٚتٮ۪ن آسَن ویٖکلی لیکچٲرٕس دِوان, یا مے بی 15 ڈے آفٹر ایوری 15 ڈیز دے ہیو اے لیکچر ہیر, ییٚتٮ۪ن آسَن تِم سٹوٗڈَنٹَن ماٹِویٹ چھِ کَران, ییٚتٮ۪ن آسَن تِم سٹوٗڈَنٹَن الگ الگ وَتہٕ ہاوان. یِتھَے کٔنۍ چھُ اَسہِ بیٚیہِ اکھ مین پویِنٛٹ اکھ مینٹَل ہیٚلتھَس پٮ۪ٹھ. چاہے اَسہِ پانہٕ پاے کہِ أزیُک سٹوٗڈَنٛٹ چھُ آسان 90% آف دَ سٹوٗڈَنٹَن چھُ آسان یہِ پرٛیشَر کہِ خبر برونٛہہ کُن کیٛاہ گژھِ, پَتہٕ بَنیٛا نوکری. وٕنہِ آزکٮ۪ن شُرٮ۪ن چھِ اَسہِ زیادٕ پرٛیشرایز آمٕتۍ کَرنہٕ کہِ ہے برونٛہہ کُن کیٛاہ بَنی ژےٚ. تَمہِ وجہ سۭتۍ چھُ تٔمِس مینٹَل سٹرٛس تیوٗتاہ زیادٕ آسان کہِ سُہ چھُنہٕ ؤنِتھ تہِ ہٮ۪کان کٲنٛسہِ کہِ مےٚ کیٛاہ. اچھا, أسۍ کے لیے وی ہیوَن ڈِفرَنٛٹ آر اَسہِ خٲطرٕ چھِ اکھ یوٗنیٖک سیل اکھ تھٲمٕژ, ییٚتٮ۪ن آسَن وی ڈوٗ اے سایکالجِکَل کَوسِلِنٛگ فار دَ سٹوٗڈَنٛٹٕس ایوری 10 ڈیز اور ایوری آفٹَر 20 ڈیز, ییٚتٮ۪ن آسَن سٹوٗڈَنٹَن سۭتۍ بِہِتھ أسۍ کَتھ چھِ کَران کہِ کیٛاہ چھُ تُہُنٛد مَسلہٕ, کیٛازِ چھُو تُہۍ سٹرٛس آوُٹ یوٗت, تۄہہِ کیٛازِ چھُ کیٛاہ چھُ بہتر گژھان کہِ تُہۍ کِتھ کٔنۍ ہیٚکِو نیٖٹ کالِفاے کٔرِتھ, کیٖپِنٛگ یُوَر مایِنٛڈ اِن اےٚ ویری سٹیبٕل پُزِشَن. یِتھَے کٔنۍ چھُ اَسہِ بیٚیہِ اَکھ پرٛوگرام اَتھ منٛز تھوٚمُت کہِ أسۍ چھِ کَران یِمَن آیلٮ۪ٹٕس, جی آر ای, باقیَن تِمَن ایٚگزامَن خٲطرٕ تیٲری کَران یِمَن ہُنٛد تِمَن ناوٕے چھُ آسان بوٗزمُت. فار ایٚگزامپٕل, اَسہِ چھُ کُنہِ فارِن یوٗنیورسٹی منٛز پَگاہ ایڈمِشن کَرُن, مےٚ کیٛاہ چھُ تَتٮ۪ن آسان ضوٚرَتھ؟ آی یوٗ ہیو اَن ایٚگزام کالڈ ایز آیلٮ۪ٹٕس, جِس کے بیسِس پے آی کین گیٹ این ایڈمِشن اِن اےٚ ویری گُڈ اِنسٹِٹیوٗٹ وِد سَم اٹموسٹ سکالرشِپ. یہِ اِس بَچے کو نہیں پَتہ ہے, یہِ اِس بَچے کو کون سِکھایے گا کہِ آپ نے آیلٮ۪ٹٕس اور جی آر ای کے لیے تیاری کَرنی ہے. تو اِس چیٖز کا بھی یہاں پے فوکس کیا جاتا ہے وِد این ایڈِشنل اِنگلِش سپیٖکِنٛگ کورسِز, جہاں پے سٹوٗڈنٛٹس کو کل کے اِنٹرویوٗز کے لیے پرٛیپیر کیا جاتا ہے. سو دیٖز آل کم اِن اےٚ سِنگل پیکیج ایٹ دِس انسٹِٹیوٗٹ, جہاں پے آپ کا بچہ نہ ہی صرف اپنی نیٖٹ اور جے ڈبل ای کے لیے کوالِفاے کے لیے پڑے گا, ساتھ ساتھ اپنے کریئر کاؤنسلنگ بھی کرائے گا, اپنے کریئر کے لیے بھی آگے بڑھنے کے لیے, چاہے پتہٕ سُہ سی یوٗ ای ٹی تھرٛوٗ آسہِ, چاہے پتہٕ سُہ کیریئر کاؤنسلنگ آسہِ, چاہے پتہٕ سُہ مینٹل ہیلتھ سایکالوجِکل اینالسِز آسہِ, اِن سب کے ساتھ ساتھ وہ اپنے آپ کو ایک بہتر جگہ پہ پائے گا. انشاء اللہ یہی ہمارا موٹیو ہے اور یہی آپ لوگ یہاں پہ ڈفرنس پائیں گے. السلام علیکم ورحمۃ اللہ وبرکاتہ. آپ مجھے جانتے ہی ہوں گے, میں ڈاکٹر افتخار ہوں, میں آپ کے سامنے روبرو آتا رہتا ہوں فرام این آئی ٹی اینز گاندربل فیس بک سوشل میڈیا پیج پہ. چونکہ یہاں پہ گاندربل میں آنے کا مقصد ہی یہ تھا کہ میں خود ایک باشندہ ہوں گاندربل سے, اور دیکھتے رہتے تھے کہ اسٹوڈنٹس جو یہاں پہ جن کا پوٹینشیل بہت ہی زیادہ ہے, چونکہ سینٹرل کشمیر اور صفاپورہ سائڈ سے, چاہے گاندربل سائڈ سے, چاہے کنگن سائڈ سے, چاہے یہاں پہ صفاپورہ سائڈ کو بھی, کوئی بھی آپ سینٹرل کشمیر کا یہاں پہ پارٹ لے لیجئے, ان کا جو پوٹینشیل تھا اسٹوڈنٹس کا وہ بہت ہی زیادہ تھا, جو ہمیشہ سے ایجوکیشن میں آگے رہا تھا. لیکن اب دیکھا یہ جا رہا ہے کہ ہمارے سارے اسٹوڈنٹس کے پاس وہ اسپیس اویلیبل نہیں تھی, ان کو پرے پورہ سورا ایسے ہی جگہوں پہ جانا پڑتا تھا فار دا پرپز آف ایجوکیشن. اور جہاں پہ ہم نے یہی دیکھا کہ یہ تو اتنا زیادہ سیچوریشن گئی کہ اسٹوڈنٹس اب وہاں پہ پڑھائی کے بجائے کسی اور ہی چیز میں وہ لوگ اپنا وقت مصروف کر رہے ہیں. یہی وجہ ہے کہ اگر ہم پچھلے 5 سال 6 سال کی جو نیٹ ایفیشینسی دیکھیں ان انسٹیٹیوٹس کی, وہ یہ دیکھ رہے ہیں کہ اسٹوڈنٹس کا جو اگر 100 اسٹوڈنٹس کہیں پہ پڑھ رہے ہیں, ناٹ مور دین 5 اسٹوڈنٹس وہاں پہ نیٹ کے لیے یا جے ڈبل ای کے لیے کوالیفائی کر رہے ہیں, بٹ اسٹل جو رش ہے وہ 100 کے بجائے 1000 کا ہے. ایسی وجہ کیا ہے؟ کیا یہ وجہ ہے کہ گاندربل میں کوئی ایسا انسٹیٹیوٹ ہی اویلیبل نہیں تھا کہ جہاں پہ میرے اسٹوڈنٹس خود وہاں پہ جا کے اپنے بل بوتے پہ, اپنی قابلیت کے بل بوتے پہ, جسٹ فرام دا مینٹرشپ آف دا ٹیچرس وہاں پہ نیٹ کوالیفائی کر سکیں؟ پوٹینشیل تو ہمیشہ سے تھا, لیکن ہمیں ایک پلیٹ فارم کی کمی لگی. چونکہ میں خود صفاپورہ سے ہوں, میرا وابستگی پورے گاندربل ڈسٹرکٹ سے ہے, اور دل میں یہ تھا کہ ہم این آئی ٹی این سری نگر سے پی ایچ ڈی کر چکے ہیں, ہم وہیں پہ پڑھا چکے ہیں, دیکھ چکے ہیں ماحول کیسے کیا رہا ہے اسٹوڈنٹس کا. تو ہم سارے جو اسکالرس ہیں فرام دا این آئی ٹی این آئی ٹی سری نگر,
वो यहाँ पे आए जिन्होंने एन आई टी में हम पी एच डी कर रहे थे. फॉर एग्जाम्पल मेरे साथ डॉक्टर जासिर साहब हैं, डॉक्टर अयाज साहब हैं, डॉक्टर अयूब साहब हैं, ऑल आर दिस पी एच डीज इन द सिविल इंजीनियरिंग फील्ड. तो हमने क्या देखा कि हम एक इंस्टीट्यूट हमने कोशिश की फ्रेम करने की एंड वी केम टू द आवर ओन पेरेंट दिस डिस्ट्रिक्ट दैट इज डिस्ट्रिक्ट गांधरबल. वाहिद इंस्टीट्यूट इंजीनियरिंग डॉक्टरेट स्टूडेंट त्रोमुत यानी कि तुम पास आउट तथा पे सह आम गांधरबल में लॉन्च करने ताकि बच्चन मिले बेहतर एजुकेशन. तुम पे नबर ग لائک تم ٲسۍ پیٚوان آوُٹ سایڈ سٹیٹ گژھان یا ٲسۍ تِم گژھان گاندربل پٮ۪ٹھ نزدیٖکی سرینگرس منٛز یا باقین ڈِسٹرکن منٛز ٲسۍ گژھان تِم باقٕے اِنسچوٗٹ. وۄنۍ لُکن بہتری خٲطرٕ یا آسٲیِش خٲطرٕ کٔر اَسہِ کٲم کہِ اَسہِ اوٚن یہِ اِنسچوٗٹ یوٗرۍ کہِ تاکہِ بَچن مِلہِ اکھ بہتر ایجوکیشن یَتھ منٛز اَسہِ کہِ لیٖڈرشِپ چھِ بہتریٖن ٹیٖچٲرٕس أنۍ مٕتۍ آی آی ٹیٖز یا این آی ٹیٖز پٮ۪ٹھ یِم أسۍ وقتاً فوقتاً چھِ دِوان ڈِفرنٛٹ لیکچٲرٕس سٹوٗڈنٹن چاہے سُہ الیوَنتھ ٲسِن ٹُویلتھ ٲسِن یا ایٹ ناین بیسِک فاوُنڈیشن پٮ۪ٹھ آسہِ. بیٚیہِ چھِ تَتھ منٛز اَکھ بہتر چیٖز کہِ بَچَن چھِ اَکھ گایڈِنٛگ اینٛڈ کَوسِلِنٛگ مِلان سیشَن. سُہ چھِ أسۍ کَنٹِنیوسلی بَچَن دِوان ییٚمہِ ساتہٕ أسۍ وقتاً فوقتاً ڈِفرَنٹ فیکَلٹیٖز چھِ اَنان فرٛام ڈِفرَنٹ اِنسچوٗٹسو پٮ۪ٹھ. تہٕ تِم چھِ أسۍ دِوان پَتہٕ تَتھ مٮ۪نٹَرشِپ تَتھ رِلیٹِڈ کہِ تُہۍ کِتھ کٔنۍ کٔرِو پَنُن چوٗز کیریَر, اَکھ بہتر کیریَر ہیٚکِو تُہۍ چوٗز کٔرِتھ. یا بیٚیہِ چھِ أسۍ اَتھ منٛز اَکھ فِرٛی کَوسِلِنٛگ کَران. یہِ چھُنہٕ ضروٗری کہِ یُس بَچہِ ییٚتہِ پَران آسہِ, کانٛہہ تہِ بَچہِ ہیٚکہِ یُس گاندَربَلُک اَسہِ یا آس پاس ہیٚکہِ سُہ ہیٚکہِ أسۍ وِدآوُٹ أنی کاسٹ اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ. أسۍ کَرو نمبر تہِ اَتھ منٛز پرٛووایڈ تہِ لاسٹَس پٮ۪ٹھ کہِ تِم ہٮ۪کَن اَسہِ کُنہِ تہِ وقتہٕ چاہے تِمَن کانٛہہ تہِ کَوسِلِنٛگ آسہِ رِلیٹِڈ ایجوکیشَن آسہِ یا بیٚیہِ کوٚتَن رِلیٹِڈ آسہِ سُہ ہٮ۪کَن تِم اَسہِ نِش سُہ اِنفارمیشَن اَسہِ نِش کَلٮ۪کٹ کٔرِتھ. یا مَنتھلی ٹٮ۪سٹ چھِ أسۍ کَران بَچَن, 15-20 ڈیز کَران چھِ أسۍ ٹٮ۪سٹ. سُہ چھُ کَنٹِنیوٗس واچ تِمَن گژھان بَچَن یُس اَسہِ مطلب وٕنکٮ۪نَس کٕلاسٕز سٹاٹ فرٛام 8 to 12 تام چھِ گژھان. یا سٕماٹ کٕلاسٕز وغیرہ چھِ یا وَن آن وَن سٔلوٗشَن چھِ بَچَن أسۍ دِوان, سُہ چھِ أسۍ پرٛووایڈ کَران یَتھ اِنَسچوٗٹَس منٛز. یہِ چھُ بَناوان یِم چیٖز چھِ سٲری اَکھ کَمپٕلیٖٹ اَکھ پیکیج بَناوان یُس بَچَس خٲطرٕ وٕنکٮ۪ن کِس دورَس منٛز اَکھ ضٔروٗری أکِس اِنَسچوٗٹَس منٛز گژھِ مِلُن. تَوَے چھِ أسۍ ییٚتہِ کٮ۪ن عوام یِم بَچہِ چھِ گاندَربَلَس منٛز یا آس پاس چھِ أسۍ تِمَن اِنوایِٹ کَران کہِ تِم کٔرِن اِنَسچوٗٹ وِزِٹ. تِم وٕچھَن پَتہٕ پانَے کہِ یَتھ اِنَسچوٗٹَس منٛز تہٕ باقٕیَن اِنَسچوٗٹَن منٛز کیٛاہ فرق چھِ. تہٕ سون ایڈرَس چھُ دُدرہامہ نِیَر گاندَربَل نِیَر کٕلاک ٹاوَر. تَتھ نزدیٖک ہٮ۪کَن تِم وِزِٹ کٔرِتھ 10 to 4 کُنہِ تہِ ٹایمَس پٮ۪ٹھ. بیٚیہِ کَرو أسۍ نمبر وغیرہ پرٛووایڈ. تِم ہٮ۪کَن کُنہِ تہِ ٹایمہٕ تِہٕنٛدۍ پیرَنٹٕس وغیرہ ہٮ۪کَن اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ تاکہِ کانٛہہ تہِ اِنفارمیشَن کانٛہہ تہِ ضوٚرَتھ آسہِ تِمَن أسۍ ہٮ۪کو تَتھ پٮ۪ٹھ تِمَن سُہ پرٛووایڈ کٔرِتھ.